ٹاٹھیا، ٹاٹھیا، ٹاٹھیو۔ کُس؟ ہے وۄتھ، سحر چھُنا کھیوٚن۔ ٹاٹھیا، ہے وۄتھ، سحر چھُنا کھیوٚن۔ سحر ووتو۔ وُنہِ حظ چھِ سُہ، وُنہِ ہا بجے 1، شۄنٛگ تام، وُنہِ ہے ترٲوی پٔرِتھ آے شۄنٛگہٕ، ژٕ نہ دِکھ نہٕ شۄنٛگنَس۔ ژےٚ کَتھ چھُے کھیوٚن؟ ژےٚ لوٚگُت چھُ۔ کوٚرتَس ہُشار۔ ہے ٹاٹھیا، ٹاٹھیو۔ ٹاٹھیا، وۄتھ، ژیر ہا گوٚو۔ ٹاٹھیا۔ آ، ژٕ نہ دِکھ مےٚ نیٚنٛدٕر کرنہٕ۔ ژیر ہا گوٚو، سحر چھُنا کھیوٚن۔ ژیر گوٚو۔ ڈول وول تہِ درٛاو۔ اے، وُنہِ ہا بجے 2:30، تَلہٕ ہا شۄنٛگ تہٕ، اے، ژےٚ کَتھ تفریح۔ ژےٚ کَتھ چھُے سحرَس وۄتھُن شۄنٛگہٕ؟ ژےٚ لۄکُٹ چھُکھ۔ بوٚڑ بوے چھُے زبردستی پٮ۪وان تُلُن۔ شۄنٛگ۔ وقتِ سحر، وقتِ سحر۔ رٹ، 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 لایٹ۔ رٹ کر عٲش۔ رٹ لایٹ۔ وقتِ سحر۔ وۄتھ رحیما وۄتھ صُبح، کھیو بتہٕ چایہِ گُلا۔ وقتِ سحر، وقتِ سحر، وقتِ سحر۔ وٕنکٮ۪س متا ترٛٲیتو ڈاپھ، روزنا چھو کٲنٛسہِ ماپھ۔ وقتِ سحر۔ کانٛگرِ اوس یہِ نارُن، بٔز کانٛگرِ ٲس یہِ أنمٕژ۔ اچھا۔ اَدٕ کیٛاہ؟ سُہ ژھٕنۍ مےٚ تٔتی ترٛٲوِتھ۔ کَتہِ؟ تٔتی ہا کوچہِ منٛز۔ ہاے۔ اورٕ یُن تُلو۔ ہے، وَتھ، سہلٕے چھُ۔ وقتِ سحر۔ ہُشارٕے گژھان، خبر کیٛاہ دٔلیٖل چھِ۔ مےٚ حظ چھُ گوٚمُت۔ واریاہ۔ روٗد ٹایم تہِ کم، پٔکِو تیزٕے پہمتھ۔ تیزٕے پہمتھ پٔکِو، سٲری چھِنہ ہُشار کران۔ آ، سُہ چھُ سٲرسٕے گامَس أنٛدۍ أنٛدۍ پھیرُن۔ کر تیز تیز کرٛیکھ۔ وقتِ سحر۔ ہے ماسا، وۄتھ تھوٚد ماسا، پَکھ تہٕ تُلنی پانَس سۭتۍ۔ وقتِ سحر، وقتِ سحر۔ تَنہٕ گوٚو پَہر۔ تَنہٕ گوٚو پَہر، أسۍ کھیوٚو۔ ہے نذیٖر رایا، وۄتھ۔ وۄتھ کاکا، وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ، وۄتھ کاکا۔ ہے وۄتھ سُلہٕ کاکا۔ ہے حبہٕ لالا، وقتِ سحر، تَنہٕ گوٚو پَہر، أسۍ کھیوٚو۔ وقتِ سحر، وقتِ سحر، وقتِ سحر، وقتِ سحر، وقتِ سحر، وقتِ سحر۔ میانیو جوانو، گٔژھِو بیدار، ؤتھِو جلدی، کھیٚیِو سحر، وقتِ سحر۔ حبہٕ کوریا، وۄتھ کھیو سحر۔ غفار کاکا، وۄتھ کھیو سحر۔ علی پوٗجا، وۄتھ کھیو سحر۔ وقتِ سحر، وقتِ سحر۔ تَنہٕ گوٚو پَہر، یَنہٕ اَسہِ کھیوٚو۔ او، تَنہٕ گوٚو پَہر، یَنہٕ اَسہِ کھیوٚو۔ ہو۔ وقتِ سحر، تَنہٕ گوٚو پَہر۔ وقتِ سحر۔ یہِ چھِ یڈلا ماوٕچ خواب۔ ہیو، یہِ چھِ یڈلا ماوٕچ خواب۔ توتہِ کھیو سحر، یا چھی ثواب۔ وقتِ سحر، ؤتھِو جلدی ہو۔ مےٚ باسان، شب صٲبنٮ۪ن چھُنہٕ لایٹا وایٹا دَزان کینٛہہ۔ مےٚ کیٛاہ باسان؟ یِم چھِ وُنہِ واتنَے۔ اَدٕ بہٕ گژھٕ ہے یِمَن دیوارَس نِش، بہٕ کَرے پَتہٕ تھوڑا نظر دیوارَس پٮ۪ٹھ۔ شب صٲبا ہو، او شب صٲبا، ژیر گٔے شب صٲبا، او وۄتھ شب صٲبا، وقتِ سحر، تَنہٕ گوٚو پَہر، یَنہٕ اَسہِ کھیوٚو، وقتِ سحر۔ وقتِ سحر، وقتِ سحر۔ یہِ کُس حظ چھُ مایکہِ پٮ۪ٹھ؟ اوہ، اوہ۔ 10 مِنٹ کم، 4 بجے حظ، ہاے۔ یَتھ گوٚمُت آز ٹِن ٹِن تھاوُن مٔشتٕے۔ اے ہے، توتہِ تھٲینَس چھُ۔ یہِ کُس کران؟ اچھا، یہِ چھُ سُہ شبیٖر کوتُر۔ ہاے، خۄداے تھٲینَس وَر، نَتہٕ گٔیاو آز اَتھ منٛز دۄہ۔ اَیو، خۄدایا رحم کر۔ ہو۔ وۄتھ تھوٚد، ہو۔ ہو۔ وۄتھ تھوٚد۔ وۄتھ تھوٚد۔ وۄتھ، سہرا ووتُے، وۄتھ تھوٚد۔ وۄتھ، وۄتھ جلدی، وۄتھ جلدی، وۄتھ نیر۔ جلدی وۄتھ، جلدی۔ وۄتھ، وَلہٕ۔ اے، عشا، وۄتھ کھا، عشا۔ اے، وۄتھو۔ 10 مِنٹہِ پٮ۪ٹھ 4 ہا بجے۔ بانٛگ آسہِ تیار پَرنَس۔ یہِ کیٛاہ ووٚتھ سا، یہِ کیٛاہ ووٚتھ سا، ٹاٹھا کھیوٚو ژٕ سہر۔ وَلہٕ وۄتھ، وۄتھ، وۄتھ جلدی۔ یہِ کیٛاہ ووٚتھ سا ٹاٹھا؟ وَلہٕ شۄنٛگ تام۔ یہِ کیٛازِ ووٚتھ نہٕ وُنہِ؟ عشا! ہا؟ یہِ کیٛاہ ووٚتھ سا ٹاٹھا؟ ٹاٹھا، بہٕ نا واتہٕ نہٕ ٹاٹھا۔ ہا، وۄتھ۔ بہٕ نا واتہٕ نہٕ۔ بہٕ چھُس کمزور۔ بہٕ چھُس کمزور۔ سَمکاو مۄکلو سہر کھٮ۪تھ۔ وۄتھ۔ بہٕ چھُس کمزور، بہٕ نا کھیوٚنُے سہر ٹاٹھا۔ ہے، کیٛازِ چھُے نہٕ مانان کھیوٚن؟ ہے، بہٕ نا کھیوٚنُے۔ ژےٚ کھۄتہٕ لۄکٕٹ ہیٚچھ روزان روزان۔ ہے، مےٚ چھِ پَتہٕ أکیٛاہ بہٕ ٲسۍ کُن وٕچھِو۔ مےٚ چھِ پَتہٕ بۄچھِ لَگان۔ یہِ گوٚو روتلہِ دۄیہِ لَٹہِ ہُشار، دوٚپُن مےٚ تُل تھوٚد۔ ہے، مےٚ چھِ پَتہٕ بۄچھِ لَگان، ٹاٹھا دِیِو شۄنٛگنہٕ۔ وۄتھ تھوٚد۔ وۄتھکھ نہٕ۔ وۄتھ۔ ہے، تۄہہِ کوٚت گژھُن؟ ہے، شۄنٛگ ژٕ، شۄنٛگ ژٕ، یہِ چھُنہٕ سہر مانٲنی کھیوٚن۔ ہے، شۄنٛگ ژٕ۔ ہے، نہ، ژٕ نہ چھُے نہٕ۔ بھاے، مےٚ یِتھ کٔنۍ سہر کھٮ۪تھ۔ مےٚ چھُنہٕ مانان کھیوٚنُے۔ وۄتھ، وۄتھ۔ مےٚ چھِ پَتہٕ بۄچھِ لَگان۔ پَکھ، پَکھ، پَکھ۔ بیٚہہ ژٕ أتی۔ نہ، ہے، بہٕ تہِ کھٮ۪مہٕ۔ أشهد أن لا إله إلا پانہ کر قرآن شریفس تہِ تلاوت۔ إن الله على كل شيء قدير. صدق الله مولانا العظيم. اے میانہِ پاک پروردگارا، سانٮ۪ن گُناہن کر عفو، بیٚیہِ یۄس یہِ وبٲیی بٮ۪مٲرۍ چھےٚ، یہِ کر اَسہِ نِش دوٗر۔ اے میانہِ پاک پروردگارا، ماہ رمضان چہِ روزٕ دارنٕچ توفیق۔ آمین یا رب العالمین۔ وۄنۍ دِمے بہٕ جایہِ پٮ۪ٹھ نظر، وٕچھے مٔزوٗر چھا آمُت، ہا؟ نیرٕ پانہ تیٚلہِ۔ بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. ہاے، گوٚبُر، قرآن چھُکھا پران؟ آ، ٹاٹھا، بہٕ چھُس قرآن پران۔ اچھا، شاباش۔ یہِ گوٚو واریاہ اصل، یہِ گوٚو واریاہ رُت، ماہ رمضانس قرآن شریف پرُن۔ دَپان ماہ رمضانس یُس قرآن شریف پرِ، تٔمِس چھِ 70 گنہٕ زیادٕ ثواب میلان۔ ٹھیٖک چھا؟ بیٛاکھ اکھ رِوایت چھےٚ، یُس ماہ رمضانس قرآن شریف پرِ، تٔمِس چھِ 1,00,000 گنہٕ ثواب میلان، 1,00,000 گنہٕ۔ اگر ژٕ اکہِ لٹہِ پوٚرُتھ نا یہِ اذا جاء نصر اللہ والفتح، ژےٚ میلنے، زن تہِ پوٚرُتھ ژےٚ باقین دۄہن 1,00,000 لٹہِ۔ تران چھا فِکرِ؟ اصل، شاباش، یِتھے پٲٹھۍ ٲسۍ پران۔ نتہٕ گوٚو بیٛاکھ بوے، سُہ ٲسۍ خبر کتہِ، کوٚتُک چھُ گوٚمُت، ژےٚ ما وُچھتھن؟ سُہ درٛاو اَپٲری کوٚت تام۔ ہاے، خبر کوٚت آسہِ گوٚمُت۔ آگر جِن۔ تما روٗدُم، چٲنۍ پٲٹھۍ کھولے سُہ قرآن شریف زانٛہہ، أتی کرے تلاوت ہا۔ مگر کتہِ، سُہ آسہِ خبر کوٚت ووتمُت۔ نماز تہِ آسن نہٕ پٔرمٕژ، مےٚ باسان۔ خبر، گۄڈٕ چھُ مےٚ تران فِکرِ، روزدار تہِ چھا روٗدمُت پتہٕ کِنہٕ کھٮ۪وان چھُ کینٛہہ ژوٗرِ ژوٗرِ۔ گۄڈٕ کیٛاہ گوٚو مےٚ باسان تٔمِس پٮ۪ٹھ شک۔ سحر کھیوٚو تٔمۍ۔ خبر پتہٕ کیٛاہ آسٮ۪س کوٚرمُت پٔتۍ کِنۍ۔ اچھا، وۄتھ ژٕ، ترٛاو ژٕ آرام، تھاو قرآن شریف ہوٚتُے، ترٛاو ژٕ تام آرام۔ بہٕ دِمہٕ نظر کوٚت چھُ گوٚمُت۔ مےٚ لٔج بۄچھِ پانس وٲے۔ خبر بتہٕ ما چھُ ماجہِ تھوٚومُت۔ ہا، ییٚتہِ آبٕے۔ خبر یہِ موج کوٚت گٔمٕژ، أمِس چھُ تھوٚومُت آبٕے یوت لٲگِتھ۔ ماجہِ چھُنس تھوٚومُت ترٛاونَے، ییٚتہِ نہ چھُنہٕ مےٚ کِہیٖنۍ کھٮ۪نہٕ خٲطرٕ۔ مےٚ لٔج بۄچھِ پانس۔ اوہ، بۄچھِ ہا۔ وٲے، پوٗرٕ چھُ پھیران، وٲے۔ Oh no! ہے، مےٚ چھُ پوٗرٕ پھیران، وُنہِ بجے 3، بہٕ کَتہِ آسہٕ درس ہتن تام۔ اوہ، یہِ ماجہِ، أمِس نہ اوس کانٛہہ کار، أمِس چھُ بَتہٕ تہِ تھوٚومُت رَننَے۔ اوہ، وٲے، وٲے۔ ہے، مےٚ چھِ بۄچھِ، مےٚ چھِ گگر نژان وٕنکیٚنَس، وٲے۔ اوہ، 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 بہٕ دِمے نظرا بیٚیہِ ما آسہِ کُنہِ جایہِ کینٛہہ، ہے، بہٕ ہا موٗدُس۔ بہٕ کھٮ۪مہٕ وۄنۍ کھنٛڈٕے وَنٛڈٕے ما آسہِ کینٛہہ اورٕ۔ اوہ، اوہ۔ ییٚتہِ چھےٚ ڈَبَے۔ ییٚتہِ کیٛاہ کَرٕ بہٕ یَتھ؟ ییٚتہِ چھُنہٕ تھوٚومُت یِمو کینٛہہ۔ اوہ۔ یَتھ منٛز چھِ صرف ترٛیش، اَمہِ سۭتۍ لَگہِ مےٚ اَتھ شِشُر، یہِ کُس چیٚیہِ یہِ ترٛیش؟ Oh no! ہاے، ژوٚٹ اَتہِ ٲسمٕژ۔ پانہٕ کھیٚیہِ یِمَے ژۄچہِ۔ پانہٕ کھیوٚو یَتھ چھِ اَصٕل ٹٲٹھِس پٮ۪ٹھ تہِ نظر، اگر ٹوٹھ آو وۄنۍ۔ یہِ کوٚت گوٚو؟ ہاں؟ بوٗٹھ چھُ یہِ کیٛاہ؟ مےٚ باسان سُہ چھُ زیرِ کِچنَس منٛز آمُت۔ آ، أمِس پٮ۪ٹھ چھا بروسہٕ، أمِس بَلاے پٮ۪ٹھ؟ اوس ہے یہِ کھٮ۪وان أنٛدرٕ کینٛہہ۔ یہِ ما ہۄچھ ژَژِ دِیا گنٛڈ۔ آ، اگر یہِ نہ، ژٕ کیٛاہ، یہِ کیٛاہ چھُکھ کھٮ۪وان؟ ہاے، ہے، ژےٚ چھے ژوٚٹ مۄکلٲومٕژ؟ ہے، یہِ کیٛاہ چھُ گوٚمُت؟ یہِ ٲس ژوٚٹ پیٚمٕژ پَتھر، یہِ ٲس ژوٚٹ پیٚمٕژ پَتھر، یِہوٚے تُجِم تھوٚد۔ ہے، کیٛاہ پَتھر؟ یہِ چھِ نٮ۪صفہٕ مۄکلیمٕژ۔ یہِ ٲس۔ ہے، پٔزۍ پٲٹھۍ آسہِ ژےٚ وَنان، یہِ چھُ یہِ ڈَبہٕ۔ مےٚ نا اوس نہٕ پَتہ، ژےٚ بَتہٕ بٲٹۍ وٲٹِتھ سحرَس۔ وۄتھ، وۄنی، وۄتھ، وۄنی۔ ٹاٹھا، ہے، بہٕ ہسا روزدار، ہے، ٹاٹھا۔ ہے، کیٛاہ روزدار؟ یہِ ژوٚٹ ہے کھیٚیَتھ ژےٚ؟ یہِ ٲس برٛارِ کھٔمٕژ، مےٚ نا کھیٚیہِ۔ برٛارِ چھِ کیٛاہ ہیٖتھ وَنان؟ تہٕ ٹاٹھا، وۄنۍ دِ مےٚ ژوٚٹ بۄن کُن والنہٕ۔ وۄنۍ ژٕ چھُکھ، وۄنۍ ما چھےٚ برٛارِ کھٔمٕژ؟ وۄنۍ ما چھےٚ برٛارِ کھٔمٕژ؟ کھٔٹِل اکھ کُٹھ۔ یہِ چھا ژٕ وَن تہٕ مےٚ، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ژےٚ کھیٚیَتھ یِم ژۄچہِ؟ ژٕ روزدار چھُکھ۔ ہے، گگر ٲسۍ یِم یٔڈ منٛز آسان، تِمنٕے ترٛوو مےٚ یہِ پھل۔ تِم ٲسۍ کھٮ۪وان شوٹھس کرٛٮ۪ن ماز۔ تَوَے تِمنٕے باقٕے آسہٕ بہٕ روزدار، ژۄچہِ پانٛژھ ترٛایمَکھ پھل۔ باقٕے ہے، یہِ کیٛاہ بَلاے چھُکھ ژٕ وَنان؟ ژٕ کَمَن کَتھ یِم کَران؟ بہٕ چھُس روزدار باقٕے۔ ہے، کیٛاہ روزدار چھُکھ؟ ژۄچہِ کھیٚیَکھ تہٕ بیٚیہِ چھُکھ روزدار؟ اوترٕ ٲسۍ یِم گگر نَژان، تِمنٕے ترٛووُم پھل۔ کیٛاہ چھُکھ ژٕ وَنان؟ ہے، یہِ کیٛاہ سا پھل کٔرِتھ چھُکھ ژٕ وَنان؟ پَکھ، پَکھ ژٕ نِمَتھ روزدار۔ ژٕ لاگَتھ بہٕ مٔزوٗرِ۔ ژٕ لاگَتھ، پَکھ، پَکھ، ژٕ نہ لاگَکھ نہٕ ییٚتہِ۔ پَکھ۔ یوٗت رَچھامَکھ ژٕ مےٚ تَلہٕ أمِس لۄکٹِس بٲیِس کُن وٕچھ۔ اَکھ چھِ اَسہِ وٕنہِ روز فرض، بیٚیہِ چھُ روزدار روزان، روزدار گوٚو دۄیہِ ترٛیٚیہِ لَٹہِ۔ مےٚ تُل سارَس۔ پَکھ، پَکھ، مگر ژےٚ تَرِ بہٕ آز فِکرِ، ژھٹراوُن کَتھ چھِ وَنان۔ روزان سۭتۍ کوٚرتھا ژےٚ یہِ؟ بہٕ چھُس روزدار، ٹاٹھا۔ ہے، کیٛاہ چھُکھ روزدار؟ اَدٕ، اَدٕ، ژٕ لاگَتھ بہٕ مٔزوٗرِ۔ روزدار چھِ آز۔ ژےٚ کَرتھا روزان بے حرمتی؟ ہے، ٹاٹھا، ووٚن مےٚ نا، بہٕ چھُس روزدار، ٹاٹھا۔ کیٛاہ روزدار چھُکھ؟ پانٛژھ ژۄچہِ واجٮ۪تھ نا ژےٚ سوٚمبچے۔ ہے، گگر ٲسۍ یِم یٔڈ منٛز۔ گگر ٲسۍ یٔڈ منٛز۔ کَڑ پَلو، بہٕ کَرٕ سرٛان ژےٚ۔ ہے، نا، ٹاٹھا، ہے، نا، کَڑ۔ نا۔ ہے، سرٛان نہ کَرٕ نہٕ بہٕ۔ کَڑ پَلو۔ سرٛان نہ کَرٕ نہٕ۔ کَڑ پَلو۔ سرٛان نہ کَرٕ۔ ہے، کَڑ پَلو۔ ہے، سرٛان نہ کَرٕ نہٕ۔ ہے، نا، کَڑ پَلو۔ ہے، سرٛان۔ نا، کَڑ پَلو۔ بہٕ چھُس روزدار۔ ہے، کُس روزدار؟ نقلی روزدار ہا چھُکھ۔ ہے، ٹاٹھا، ژۄچہِ ہا کھیٚیَتھ۔ ہے، ژٕ کَتہِ دِم نَستہِ کِنۍ یِم ژۄچہِ مےٚ؟ کَڑ، ہے، نا، نا، بہٕ بہٕ پھاٹراوَتھ، ہے، بہٕ پھاٹراوَتھ یِتھَے پٲٹھۍ۔ بہٕ پھاٹراوَتھ یِتھَے پٲٹھۍ۔ لَگَتھ مٔزوٗرۍ، پَکھ، پَکھ، پَکھ۔ کٔرِو جلدی جلدی، ہو، کوٚت مۄکلو؟ ہے، کران حظ چھِ ہٲے سا، وۄنۍ کوٗتاہ کرو؟ ییٚتہِ ماہِ رمضان چلان چھُ۔ کٔرِو جلدی جلدی۔ اَدٕ حظ۔ السلام علیکم۔ وعلیکم السلام۔ ہے، وۄستاد، ٹھیٖک پٲٹھۍ چھِو سا؟ اَہَن سا، اَہَن سا۔ ہے، یہِ کیٛاہ، یہِ لٲگۍ تو نا کامہِ؟ اَہَن سا، اَہَن سا۔ کیٛازِ؟ تۄہہِ چھا ضوٚرَتھ یَتھ؟ اَہَن حظ، اَسہِ چھِ ضوٚرَتھ۔ آ، نیر، نیر، لٲگِو یہِ کامہِ۔ خۄجہِ صٲب کَرَکھ حظ ژٕ أمِس سۭتۍ کَتھ۔ خۄجہِ صٲبَس سۭتۍ؟ اَہَن حظ، اَہَن حظ۔ لٲگِو نہٕ تُہۍ کامہِ، لٲگِو نہٕ تُہۍ کامہِ۔ بہٕ گژھٕ حٲج صٲبَس نِش، فی الحال لٲگِو تُہۍ کامہِ۔ اگر أمۍ ہُتہِ یہِ کوٚر نا، سیٖدھے لَتھ آبَس منٛز پٮ۪ٹھٕ چوب۔ چلو ٹھیٖک۔ تُل سا ہے، تُل سا۔ تۄہہِ چھا جِجیٖر تہِ تھٲومٕژ اَتھ ییٚتی کٲم؟ ییٚتی کٲم کَرنَس مَزٕ تیٚلہِ۔ تۄہہِ چھا جِجیٖر تہِ تھٲومٕژ تیٚلہِ؟ اَہَن سا۔ تیٚلہِ ہا چٮ۪مو مَزٕ مَزٕ چٮ۪مو دۄہَے تہِ۔ یِمو چھُ آرام ترٛوومُت۔ یَپٲرۍ حظ۔ السلام علیکم۔ وعلیکم السلام۔ جناب، چھِو حظ ٹھیٖک؟ آ، اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ صحت چھا حظ ٹھیٖک؟ دُعا۔ مےٚ حظ اوس یہِ لٔڑکہٕ۔ اچھا۔ أمِس چھُ ناو اِشفاق۔ اِشفاق۔ آ، یہِ اَنے مےٚ یور حظ۔ مےٚ دوٚپ، یِمَن سۭتۍ کَرِ کٲم ییٚتہِ۔ اچھا، ہُہ لٔڑکہٕ؟ اَہَن حظ، ہُہ کیٛاہ۔ ٹھیٖک، ٹھیٖک۔ یہِ نہ حظ روزدارٕے روزان، باقٕے نہ حظ کینٛہہ، موٚزوٗرۍ ووٚزوٗرۍ کَرناوَن نہٕ بہٕ یہِ کینٛہہ۔ مےٚ دوٚپ، اَمہِ سۭتۍ لَبہِ ہدایت ہیوٗ، ییٚلہِ تھوڑا کٲم پیٚیَس کَرٕنۍ۔ صحیح۔ آ، أتی سُدرِ ہیوٗ۔ چرٕب والَس ییٚتی، کٲم کَرِ نہٕ۔ اَہَن حظ، بیٚیہِ روزِ نہٕ روزدار، ہا؟ سۄ حظ گٔے مہربٲنی تُہٕنٛز۔ مہ ہےٚ پریشٲنی، مہ ہےٚ پریشٲنی، تھاوُن ییٚتی، أمِس والُن ییٚتی چرٕب، ہا؟ مہ ہےٚ ژٕ پریشٲنی۔ أمِس گژھِ یُتھ دباو پیوٚن، یہِ گژھِ کنٹِنیوٗ روزدار روزُن حظ۔ کینٛہہ چھُنہٕ پرواے۔ اَدٕ حظ، مٔزوٗرۍ ہٕنٛز چھَنہٕ اَسہِ پریشٲنی کینٛہہ، اگر کَمٕے تہِ دِیُن حظ أمِس، مگر یہِ کٔرۍنٲوزیون کٲم اَصٕل پٲٹھۍ۔ مٔزوٗرۍ ہٕنٛز مہ ہےٚ ژٕ پریشٲنی کینٛہہ، شامَس سوزَے 133 رۄپیہِ دَجہِ گٔنٛڈِتھ، مہ ہےٚ ژٕ تَمِچ پریشٲنی۔ ٹھیٖک حظ چھُ۔ اَدٕ حظ، بِہِو حظ رۄبَس حوالہٕ۔ اَدٕ سا نیر رۄبَس حوالہٕ۔ السلام علیکُم۔ وعلیکُم السلام۔ بَر سا جلدی جلدی۔ تُل یارا۔ او۔ وَن سا ہے۔ وَن حظ۔ یہِ چھُ دولہِ کاک، کیٛاہ چھُو؟ اَہَن حظ۔ أمِس ہیٚزیو زیادٕ زیادٕ کٲم، أمِس گژھِ یہِ چرٕب وَسُن، یہِ مَژھو پٮ۪ٹھ گژھِ ماز وَسُن، ہا؟ ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ أمِس ہیٚزیو زیادٕ زیادٕ کٲم، منٛزٕ دِیِو تُہۍ تھَکھ، یہِ چھُ روزدار، أمِس ہیٚزیو زیادٕ زیادٕ کٲم۔ ہے، مےٚ حظ روز ژٕ خۄش۔ بیٚیہِ چھُ اَمہِ پَتہٕ ہُم کَنہِ تہِ ڈالنہِ، ٹھیٖک چھا؟ ٹھیٖک حظ، ٹھیٖک حظ۔ شام تام گژھِ یہِ مۄکلُن۔ اَدٕ سا، بہٕ پَرو نٮ۪ماز تہٕ بہٕ نیرو۔ اَدٕ سا۔ بچہٕ، مےٚ کوٚر تَمٲکۍ دام ہیو۔ چو جلدی، اَسہِ چھِ کَنہِ تہِ ڈالنہِ۔ ٹوٹھ وَنان، یہِ چھِ نقلی روزدَر۔ یہِ کیٛاہ میٛادَس منٛز چھا وَسان یہِ تَموکھ تہٕ دٲلۍ کھاو گژھٕ؟ بے روزدَر چھُس، اگر بہٕ تَموکھ چَمہٕ تہِ، بہٕ چھُس توتہِ روزدَر۔ بہٕ چھُس دُہ ترٛاوان سٲلِم واپسٕے، زَن چھُس بہٕ میٛادَس منٛز ترٛاوان۔ بہٕ آوُس ؤسِتھ ییٚمہِ کامہِ سۭتۍ۔ اوہ، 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 اوہ۔ شکدرو شاند روٗد نہٕ کُنہِ۔ آ، یہِ کیٛاہ مۄکلو، مۄکلو۔ کَنہِ تہِ چھا ڈالنہِ؟ ییٚکیٛاہ۔ وَلہٕ تیٚلہِ آو ڈالو تِمَے کَنہِ، پَتہٕ گژھِ ژیر۔ گۄڈٕ ڈالو کَنہِ۔ پَتہٕ گژھِ نا ژیر۔ پَکھ یار تیز۔ پَکھ سا جلدی۔ حٲج صٲبا، پَکھ، ژےٚ گٔے بٮ۪مٲری۔ یِمَے کَنہِ چھِ تُلنہِ۔ تُلہٕ یارا بَجہِ بَجہِ کَنہِ، رَٹُکھ۔ ہے، بہٕ ہا چھُس روزدَر، بَجہِ بَجہِ کیٛاہ تُلہٕ بہٕ؟ بہٕ کیٛاہ دٲلۍ کھاو چھُس؟ بہٕ چھُس لۄکچہِ کَنہِ۔ نقلی روزدَر چھُ ژےٚ وٕنہِ تَموکھ تَمے۔ کیٛاہ نقلی روزدَر چھِ؟ سٲری چھِ وَنان نقلی روزدَر۔ دمدار پانو دم روٚٹتھو، کَنہِ سارنُک کیٛاہ غم روٚٹتھو۔ تۄہہِ اوٚنُس بہٕ وٲلِتھ۔ او یارا، اگر بیٚیہِ اَکہِ لَٹہِ ووٚنُتھ نا، ژٕ چھُکھ نقلی روزدَر، نقلی روزدَر چھُکھ، کَنہِ سۭتۍ پھاٹاوَے کَلہٕ، ترٛاوَتھ نہٕ کینٛہہ۔ ہے یارا، معٲفی، ہے، ژٕ چھُکھ روزدَر، ہے، ژٕ چھُکھ روزدَر یارا، ژٕ چھُکھ روزدَر۔ تَمے ساتہٕ ژَلہٕ بہٕ کَنہِ سۭتۍ۔ نہ، نہ، ژٕ چھُکھ روزدَر، ژٕ چھُکھ روزدَر۔ بایا، اَکھ کَتھ وَنے، ژھۄپہٕ کٔرِتھ تُل کَنہِ۔ یہِ وٲلہِ اِفطار ٹایمَس کَنہِ، أسۍ گژھو نہٕ پَتہٕ کیٛاہ کُنہِ لایق۔ مےٚ تہِ چھِ باسان، مےٚ تہِ باسان، أسۍ ہسا سارو کَنہِ۔ أسۍ ہسا سارو کَنہِ، أسۍ ہسا سارو کَنہِ۔ بایا، بجے کٔژ یا؟ ہے، بجے یا، بجے 6۔ 6؟ آ۔ ہے، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ گوٚو؟ بایا۔ وَن سا۔ بہٕ نیرو، مےٚ کٔرٕن یورٕ دگ۔ نیر، نیر خۄدایَس۔ بہٕ نیرٕ۔ أسۍ نیرو ییٚکیٛاہ۔ پَکھ تیز، أسۍ تہِ نیرو، أسۍ مۄکلاوو یِم کَنہِ۔ جلدی کرو، ژیر ہا گوٚو۔ بایا، بیٛاکھ پھیرٕ ما کرو؟ ہے نا، نہ، وۄنۍ کرو اِفطار گرِ۔ چلو ٹھیٖک چھُ تیٚلہِ، پَکھ تُل پھیرن۔ اَتھ تہِ پٔٹراوو ہوٚتُے۔ اَہَن، اَدٕ کیٛاہ۔ مقصد لُکھ اَسناوٕنۍ، سون مقصد۔